Sam din piesa lângă la altura zonă să vă am distribuitoarea. Class 4, subject English, topic with a little bit of luck. Pere băci, o salam laikum. Tăi sătăs, aș pere a păt mi laik. Yes, tăi Christmas. Ex, poor manas. Yes, kind hins. Kini asnă i vajas. Kini asnă sred se. Neras mă zvare, ki mușkila atâși. Ki problem asas. So, us echi sunces măs, kudai karnai mi kis chara, kudai karnai mi nis kismas măs mani, kismas rasa apsvejna, tai ki mi garas măs problem asam, tangas an hal, te bai problem asam, mi sakas khandari, ta sun sa thi ki, ta sun restu zara, beo sus gavro bu, nicho, jan, tem sus bute zara, kori sus, tem sus firabi zara, pani sus, tem sus sute zara, تتھ منٛز ییٚلہِ وٕچھ اَسہِ گُرُے اوس وَتہِ واپَس پَکان کامہِ پٮ۪ٹھ پَتہٕ چھِ یہِ روڈ سایڈٕ اَکھ نٮ۪کلیس اَکھ مال تُلان ییٚمہِ سۭتۍ یہِ خۄش چھِ گژھان اَمہِ برونٛہہ کُن وٕچھو گُرو اَتھ مالہِ سۭتۍ کیٛاہ کوٚر یہِ چھِ واریاہ خۄش گژھان ییٚلہِ یہِ مال تُلان چھُ پَتہٕ کیٛاہ چھِ گُرو کَران دیر واز اےٚ گٕلیم اِن ہِز آیِز اینڈ اےٚ بمٕز اِن ہِز واک ییٚلہِ یہِ مال چھِ تُلان أمِس چھِ آسان گُبرو أچھَن منٛز خوشی اینڈ اےٚ بمٕز اِن ہِز واک بونَس چھِ أسۍ وَنان گوٚو ییٚلہِ ایٚکٕسٹرٛا میلہِ بونَس چھِ وَنان ییٚلہِ أسۍ کیٚنٛہہ ہُرۍ ییٚلہِ علاوٕ کیٚنٛہہ بَنہِ بونَس أمِس واق گوٚو یُس یہِ پَکان اوس یہِ اوس خوشی خوشی سۭتۍ دوران یعنی أمۍ سٕنٛدِس پَکنَس منٛز گٔے تیزر یعنی یہِ لوٚگ تیز پَکنہِ سَڈَنلی ہی سٹاپٕڈ اِن دَ مِڈٕل آف دَ روڈ ایز ہیٖز تھاٹ سٹرٛک ہیم پَکان پَکان ییٚلہِ یِم سوٗنٛچ خۄدایَن کوٚر وِچار مےٚ سۭتۍ تُج اَکھ نٮ۪کلیس اَکھ بیٚیہِ گوٚو واریاہ خۄش واریاہ خوشی ٲس أمِس تیز اوس پَکان مگر سَڈَنلی کٔر أمۍ کٲم أمۍ سُنٛد یُس یہِ پَکُن اوس یہِ رُکیٛاو یہِ گوٚو سٹاپ روڈ کِس سینٹرَس منٛز یُس أمۍ سُنٛد زٔمیٖن اوس تٔمۍ دِژ أمِس آواز کیٛاہ آواز دِنَس آی کین ناٹ سے دَ نٮ۪کلیس أمۍ برونٛہہ اوس یہِ سونٛچان بہٕ کٕنَن یہِ مال بہٕ کَرٕ پَنٕنٮ۪ن یِم گَرِچہِ ضروٗریات پوٗرٕ مگر یُس أمِس اِنَر تھاٹ اوس یُس أمۍ سُنٛد زٔمیٖن اوس سُہ جُگیٛاو سُہ گوٚو خُشحال تٔمۍ دیُت أمِس یہِ آواز کیٛاہ ووٚننَس سَمجووُن یہِ مال یُس چھُنہٕ چٲنۍ کیٚنٛہہ تَوے وَنان آی کین ناٹ سیل دَ نٮ۪کلیس بہٕ ہٮ۪کَن نہٕ یہِ کٕنِتھ کیٚنٛہہ اِٹ اِز ناٹ ماین یہِ چھَنہٕ میٲنۍ کیٚنٛہہ اینڈ آی ایم ناٹ اےٚ تھیٖف بہٕ چھُس نہٕ ژوٗر کیٚنٛہہ یعنی اوٚتانۍ اوس یہِ خۄش مےٚ کوٚر خۄدایَن چارٕ مےٚ بَنے وَتہِ وَتہِ یہِ مال وۄنۍ کٔر نہٕ ژھٕنَن نہٕ بہٕ یہِ کٕنِتھ اَتھ یِن نہٕ پونٛسہٕ میٛانہِ غریٖب کیٚنٛہہ مُشکِلات آسَن تِم گژھن حل مگر اچانک چھِ أمۍ سُنٛد ضمیٖر جُگان أمۍ سُنٛد ضمیٖر چھُ خُشحال گژھان أمۍ سُنٛد ضمیٖر چھِ أمِس آواز دِوان وَنان کیٛاہ چھُس بہٕ چھُس وَنان اِٹ اِز ناٹ ماین أمِس چھِ دٮ۪ماغَس منٛز یِوان یُس یہِ مال چھُ یہِ چھَنہٕ میٲنۍ کیٚنٛہہ اینڈ آی ایم ناٹ اےٚ تھیٖف بہٕ چھُس نہٕ ژوٗر کیٚنٛہہ آی کین ناٹ سیو دَ نٮ۪کلیس بہٕ ہٮ۪کہٕ نہٕ نٮ۪کلیس کٕنِتھ کیٚنٛہہ ہی وینٹ ٹُو ہوم اینڈ آسکر ہِز سَن ٹُو ٹیک دَ نٮ۪کلیس ٹُو دَ پُلیٖس سٹیشَن یہِ کیٛاہ چھُ کَران کٲم گَرٕ سانہِ ہِنٛدِ مِزاج مُطابِق گژھِ ہے یہِ واریاہ خۄش مال کٕنہِ ہے تٔمۍ سُنٛد یِم ضروٗریات گژھن پوٗرٕ مگر یہِ کیٛاہ چھُ اَتھ برعکس کَران یہِ چھُ گَرٕ گژھان یہِ چھُ پَنُن ضمیٖر جگان أمِس چھُ پَنُن ضمیٖر ہُشار گژھان یہِ چھُ گَرٕ گژھان ییٚلہِ یہِ گَرٕ چھِ گژھان یہِ چھُ پَنٕنِس بَچَس وَنان ژٕ تُلُن سا یہِ مال نِن سا کوٚت پُلیٖس سٹیشَن ٹیل دَ پُلیٖس آفِسَر آی فاوُنٛڈ اِٹ آن دَ گرٛاس باے دَ روڈ سایڈ تَتہِ ؤنۍ زِ پُلیٖس آفِسَرَس یُس ہسا یہِ مال چھِ یہِ ہسا تُج مےٚ بہٕ ہسا اوسُس سَڑکہِ سَڑکہِ پَکان یہِ مال ہسا تُج مےٚ روڈ سایڈٕ پٔتھرٕ یہِ قدر کٔرزِ تَس حال تَمہِ پَتہٕ کیاہ چھُ کران أمۍ سُنٛد نِچو گوٚو جان سُہ کیاہ چھُ جان رَن الانٛگ ٹُو دَ پُلیٖس سٹیشَن ہی نِیو مِسٹر پِٹٲرٕس دَ پُلیٖس اِنسپیکٹر دَپان تٔمِس ٲس پَتہ سُہ اوس زانان تَس یُس تَتہِ چوکہِ ہُنٛد پُلیٖس اِنسپیکٹر اوس یَس پِٹٲرٕس ناو اوس ہی آسکر ہیم ہوپ فُلی تٔمۍ وَنہِ اَمید سان ہے مےٚ تُج مال تٔمِس اوس پَنٕنہِ جایہِ شک ییٚلہِ بہٕ ییٚمِس وَنہِ مےٚ تُج مال یا میٲنۍ فادرَن تُج مال پَتہٕ کَرو واپَس مال حوال أمِس اوس یی کِہیٖنۍ کہِ مےٚ دِن اِنعام یُس دِیَر اےٚ رِواڈ فار دَ فاینڈَر یہِ چھُ وَنان أمِس سۭتی یُس ہسا ییٚمۍ یہِ تُجمٕژ آسہِ تَس بَنیٛا کیٚنٛہہ اِنعام مِسٹر پِٹٲرٕس لافٕڈ یُس مِسٹر پِٹٲرٕس اوس سُہ اوس اَسان واے دِس نٮ۪کلیس اِز ناٹ ؤرٕتھ مور دین اےٚ شِنی آر ٹوٗ یہِ چھُس وَنان یہِ پُلیٖس اِنسپیکٹر آو ژےٚ چھی مال تُجمٕژ یہِ کۭژاہ قۭمتی چھِ یِتھ پٲٹھۍ أسۍ وَنان چھِ ہے اَتھ کیٛاہ قۭمَتھ چھُ یہِ لَگہِ اَکھ رۄپیہِ زٕ رۄپیہِ تِتھٕے پٲٹھۍ وَنان أمِس اَمیُک قۭمَتھ چھُ واریاہ لو اَسان اَتھ کیٛاہ یِہے اِنعام چھِ
It must be Marithaus. Marithaus of Kura. He was already through the airport. Master of the mall. Police inspector from a guest Karan. The one you see mall as he asked Tim Sully Marithaus. The girl was very fond of it. You see Kur. He was much war. He had Sandan. Each police station of the airport was already through. Her mother has come in to find out if anyone had brought it in. Tim Sully merges already your arms. Tim Sully airport through. اگر ہسا کٲنسہِ مال تُج یا تۄہہِ نِش مال واتنٲو اَسہِ ہسا کٔرزِ حوالہٕ گیر وُڈ ناٹ بی اے ریوارڈ آی ایم ایفٲٹ دَپان یُس یہِ جان اوس یہِ لوگ کھسنہِ پَنٕنِسٕے پانَس دوٚپُن او ہو مےٚ آیے مال مےٚ دوٚپ ہے ہے دیانٲری ہُنٛد تَرِ کیٚنٛہہ انعام میلن کیٚنٛہہ انعام مگر تہِ گوٚو نہٕ کیٚنٛہہ گوٚو یُس یہِ لیسن گوٚبرو چھُ یہِ چھُ أکِس غریٖبَس أنٛدۍ أنٛدۍ چَکر کران بیٚیہِ چھِ اَتھ منٛز مین پویِنٛٹ اکھ گوٚبرو یُس چھُ آنیسٹی چھُ یُس یہِ دیانتدٲری چھِ دیانتدٲری چھِ سَمجاوان دیانتدٲری منٛز کیاہ کیاہ کٲم چھِ مِثال ییٚلہِ یہِ مال چھُ تُلان یہِ چھُ واریاہ خۄش گژھان اینڈ اے بانس اِن ہِز واک یہِ چھُ واریاہ تیز پَکان أمِس چھُ بانس گژھان سَڈنلی یہِ سٹاپ اِن دَ مِڈل آف دَ روڈ اینڈ ہِز تھاٹ ایٹ ہِز تھاٹس ٹُو کھٮ۪م أمِس چھِ پَنُن یہِ ضمیٖر جُدا جِکاوان أمِس چھُ یہِ جُگاوان أمِس چھُ ہُشار کران کیاہ چھُس وَنان یہِ نیکلیس چھِنہٕ چٲنۍ کیٚنٛہہ یہِ چھِنہٕ چٲنۍ کیٚنٛہہ ژٕ ہیٚکَکھ نہٕ کٕنِتھ کیٚنٛہہ ژٕ چھُکھ نہٕ ژوٗر کیٚنٛہہ تَمہِ پَتہٕ چھِ پَنٕنِس بَچَس پُلیٖس سٹیشن سوزان اَتہِ چھِ أمِس گۄڈٕنیٚتھ گوٚو أمِس چھِ زٕ اَمیز اَکہِ پھِرِ جُگان اَکہِ پھِرِ چھُ اَمیز گژھان ییٚلہِ یہِ سونٛچان چھُ آسان کَرِ نہ خۄداے کہِ چارٕ یہِ چھُ اَچانک مال تُلان گوٚو أمِس چھُ اکھ اَمیز اکھ گژھان مَگر پَتہٕ چھُس پَنُن ضمیٖر یہِ آواز دِوان یہِ چھِنہٕ چٲنۍ کیٚنٛہہ یہِ چھِنہٕ چٲنۍ کیٚنٛہہ یہِ چھِ کٕہٕنٛز تانۍ یہِ چھِ کَس تانۍ رٲومٕژ اس لیے کَرٕنۍ چھِ یہِ کٲنٛسہِ یعنی کُنہِ خاص جایہِ پٮ۪ٹھ حوالہٕ تَمہِ پَتہٕ چھُ أمِس بیٛاکھ اکھ اَمیز جُگان ییٚلہِ یہِ پَنٕنِس نِچہِ سوزان چھِ پُلیٖس سٹیشن ژٕ کر سا یہِ مال پُلیٖس سٹیشن والٮ۪ن حوالہٕ تَمہِ پٔتۍ چھِ أمِس بیٛاکھ اَمیز آسان کہِ أمِس چھِ یہِ اَمیز آسان کہِ ییٚلہِ بہٕ یہِ مال کَرٕ پُلیٖس سٹیشنَس حوالہٕ تَتہِ مِلہِ مےٚ رٮ۪واڈ مگر گوٚبرو دۄنوَے ٹایمَن ہیٚمہِ جایہِ تہِ چھِ أمِس مال واپَس دِنۍ ییٚلہِ یہِ پُلیٖس سٹیشن پٮ۪ٹھ گژھان چھُ تَتہِ چھِ أمِس پُلیٖس اِنسپیکٹر حوصلہٕ افضٲیی کران کہِ سُہ چھُ أمِس اَتھ برعکس وَنان یہِ چھُ یہِ واریاہ کَم قۭمتی اَتھ کیاہ یی اَسان آ گوٚو اَتہِ تہِ چھِ یہِ نایمید گژھان مگر تُہۍ وٕچھِو برونٛٹھ برونٛٹھ ییٚلہِ أسۍ پَکو اِنشاء اللہ تُہۍ وٕچھِو اَمہِ اَمہِ نایمیٖدی دۄنوَے نایمیٖدی کِتھ پٲٹھۍ گژھن خوشی منٛز چینٛج بیٚیہِ روزِ ایٖماندار حلال پٲٹھۍ اگر یِم گۄڈنِکۍ طٔریٖقہٕ یِن تہٕ یہِ بَنے یہِ حرام طٔریٖقَس منٛز یِم حرام طٔریٖقہٕ ترٛٲیِتھ وٕچھِو تُہۍ اِنسان ییٚلہِ پَنٕنہِ آنیسٹی سۭتۍ کِتھ پٲٹھۍ چھِ پَتہٕ اَصٕل طٔریٖقَس منٛز اَصٕل اَصٕل چیٖز پَتہٕ حٲصِل کَران باقٕے وَسَلام باقٕے ہَن پَرو أسۍ اِنشاء اللہ آیِس